یتھ پیریڈس اندر، یتھ سٹیجس اندر أمِس پننِس رۄبس ٲس یہِ جوٲنی دِنۍ، عبادت کرٕنۍ، ییٚمہِ ساتہٕ یہِ باقین ہٕنٛدِ خٲطرٕ بنہِ ہا مشعلِ راہ، تمہِ ساتہٕ گوٚو أمِس رۄبِ کائنات مٔشتٕے، تمہِ ساتہٕ گوٚو أمِس عبادت رۄب سٕنٛز مٔشتٕے، تمہِ ساتہٕ ترٛوو أمۍ رۄب سُنٛد دیٖن۔ مگر ییٚلہِ وۄنۍ آو پھٕٹِتھ، ٲخٕر کار پتہٕ آو یہِ رۄب سٕنٛدِ دربار۔ سُہ تہِ چھُس رۄب سُنٛدُے فضل، سُہ تہِ چھُس رۄب سُنٛدُے فضل۔ مگر بہتر تہٕ افضل گٔیاو تمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ کُنہِ بٔڑِس منصبس پٮ۪ٹھ اوس فٲیِز، ییٚمہِ ساتہٕ یہِ بوٚڑ بارٕ کمپنی اوس چلاوان، ییٚمہِ ساتہٕ یہِ بوٚڑ بارٕ تجارت اوس کران، ییٚمہِ ساتہٕ یہِ دُکاندٲری اوس کران بڑٕ اصل پٲٹھۍ، ییٚمہِ ساتہٕ أمۍ سُنٛد تجارت اوس واریاہ تھٔدِس پیمانس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ کانٛہہ اصل مُلٲزِم اوس، تمہِ ساتہٕ اوس أمِس زندگی اندر دیٖن اپناوُن، تمہِ ساتہٕ ٲس اتھ اہمیت، تمہِ ساتہٕ اوس أمِس رۄب سٕنٛدِس دیٖنس پرٛیارٹی دِنۍ، ترجیح دِنۍ، فوقیت دِنۍ۔ تمہِ ساتہٕ اوس أمِس یہِ ڈٮ۪کہٕ نمراوُن، سربس سجوٗد سپدُن در دربارِ حضرتِ اللہ جل وعلا۔ تمہِ ساتہٕ ٲسۍ أمِس یِم اتھٕ کھڑا کرٕنۍ رۄب سٕنٛدِ دربار۔ تمہِ ساتہٕ گوٚژھ یہِ آسُن کٲشِر پٲٹھۍ نرم، نیستی اندر، عٲجزی تہٕ انکسٲری اندر۔ مگر تمہِ ساتہٕ کٔرِن رۄب رحم، اکثر چھُ تمہِ ساتہٕ پتہٕ گُمنڈ نال ولان، تکبر نال ولان۔